ہے، یپٲرۍ ہا ٲدِ پٮ۪ٹھٕ ٲسٕس بہٕ وٕچھان، کۄس بے قدری چھِو تُہۍ یِمن چیٖزن کران۔ اس کا کیا مطلب ہے؟ یہِ سایکل چھُ تَمہِ ساتہٕ ژوٗرِ ہُنٛدُے دَب دِتھ چھُ تٔمۍ جنت گارن تَمہِ ساتہٕ تٔمِس ہمسایَس اوٚنمُت راتھ کیُتھ تُلِتھ۔ مگر سایکل چھُ تٔمۍ سُنٛد امانت چھُ ییٚتٮ۪تھ۔ ژٕ کر تہٕ پانس کُن نظر، اگر صُبحٲے زٕ چکر اتھ سایکلس پٮ۪ٹھ آسکھ کران، تھوڑا آسکھ ووٚتھمُت۔ ژٕ وٕچھ کوتاہ چھُکھ ژٕ کھوٚتمُت، ایٚکسرسایزٕے چھُکھ نہٕ ژٕ کران، بٔلۍ چھُ اتٮ۪تھ یہِ پران۔ ہسا ژٕ گوٚکھ بیٛاکھ، ژٕ چھُکھ 24 گھنٹہٕ آسان کھڑا بے پتھر۔ بوز میٲنۍ کتھ، چون جنت گار ؤریا بہٕ اوسُس سایکلس ونان دُزنٛگُل۔ ییٚلہِ نیران اوس محلہٕ مٔنٛزۍ، کرٛکھ ٲس سٲرسٕے گژھان۔ او بایا، مایکل اَن سایکل، یورٕ دِوان سُہ پایڈل۔ تیزی کیٛاہ، ریس کیٛاہ، من ہتس بلایا چھُ اوس یہِ سایکل لگان۔ ادٕ سُہ جنت گار تہِ درٛاو ییٚمہِ دُنیا تہِ، یہِ سایکل تہِ گوٚو بِچور بیکارٕے۔ مطلب، مےٚ باسان، بہٕ کرے کٲم، بہٕ لاگے پگہہِ پٮ۪ٹھ یہِ پانے سایکل چلاوُن۔ دپان، صحت چھُ امہِ سۭتۍ بنان۔ اَسہِ ییٚتہِ بنیو نہٕ کِہیٖنۍ وُنیُک تام، مگر کم سے کم یہِ صحتٕے بناوو توتہِ۔ کۭتیٛاہ فٲیدٕ چھِ اَتھ سایکلَس، ماحول صاف، صحت صاف، زنٛگن ورزش۔ مطلب، مےٚ چھُ یاد، یِمن دۄہن چٲنۍ جنت گار بٔڑِبَن گۄڈٕ گۄڈٕ سایکل ہیوٚچھ چلاوُن۔ دَپان، نہ سا، بہٕ ہسا کٕنہٕ وۄنۍ اَتھ پٮ۪ٹھ ملایہِ کُلفی۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، دوٚپُن، نہ، وۄنۍ چھَم برابردی۔ دوٚپُن، بہٕ ہسا کٕنہٕ بٲگِر کھنہِ تہٕ بنٛد اَتھ۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، دوٚپُن، نہ سا، اَتھ تہِ چھَنہٕ برابردی، وۄنۍ کٕنہٕ بہٕ کھیش پَلو۔ منٛزٕ گوٚو رٮ۪تھ کھنٛڈ، پَتہٕ درٛاو مصالہٕ ژوٚٹ کٕننہِ۔ پتہٕ من ٲخرس درٛایو کاندرِ وانس پٮ۪ٹھ تہٕ ژوٗرو نیوٗ سایکلس ٹٲرٕے کٔڑِتھ۔ تٔتھۍ سۭتۍ درٛاو تٔمِس جنت گارس تہِ پھۄکھ۔ اللہ اللہ خٲر زل۔ مگر تٔمۍ سٕنٛدۍ مگر قصہٕ کیٛاہ ونے، واقعہ کیٛاہ ونے۔ مےٚ چھُ ونان یاد، ییٚلہِ تٔمۍ سایکل اوٚن، محلس گٔے دُرٲے، یِم ہمساین تہِ اوٚن۔ حسدٕ سۭتۍ تہِ اوٚن، مگر اوٚن نہٕ۔ مگر ونان، یہِ اوس کلہٕ پگاہ حٲران پریشان مےٚ ہمساے۔ اکہِ دۄہ دوران ووٚنُن چٲنِس جنت گار بٔڑِبس، دوٚپنس، ہے، بہٕ ہسا کوٚرُس پریشان کمہِ تام۔ چٲنۍ پٲٹھۍ دوٚپُس، کیٛاہ دٔلیٖل؟ دوٚپنس، ہے، مےٚ چھُنہٕ تران فِکرِ، مےٚ ہسا چھُ پرٛٮ۪تھ دۄہ خبر کُس سایکلس نِوان پھۄکھ کٔڑِتھ۔ ہسا چھُ وۄنۍ جنت گار بٔڑِبب دوٗر اندیش نفر، جفاکش نفر، تٔمۍ سٕنٛدۍ سوال ٲسۍ آسان الگ، جواب تٔمۍ سٕنٛدۍ الگ، تٔمِس ٲسۍ کُنہِ وِزِ ہٮ۪کان دٮ۪ماغ منٛز لالی پاپ بٔرِتھ۔ ٹُپ، لالی پاپ پھوٚٹ۔ چون بٔڑِبب ووٚتھُس یورٕ کَمہِ تہِ اَنہِ، دوٚپنَس، ہے، ژٕ اوسُکھ لۄکچار پٮ۪ٹھَے کٲہِل۔ زانٛہہ کٲلۍ گژھِ نہٕ پانہٕ تہِ پھۄکھ کَڑُن۔ 93.5 بجاتے رہو۔